ठंडा ना सारी मकान अख पोरा दिशा उस जनाब नवन मलरन पड़ा वलि ओन में नव मलर मिलकियत पोरा क्या ओन में तय खद अच्छा बैक साइड स्टोर तेज अवेलेबल बराबर रियल जूस स्टाइल में ठीक है आज से आमित नटीपोरा इरम लैंड हाउस नंबर 56 या जन जमीन छु नव मलर मिलकियत लैंड मकान अख पोरा चोर कमरा अख लॉबी जो वॉशरूम फुल मेंटेन अचुन तो बसुन मगर रेट दिम सो रेट दिम सो आज दिम सदकुकु स्टाइल में रेट शॉर्टस में ओनमुत मकान अख पोरा पटशा नगर नटीपोरा इरम लैन हाउस नंबर 56 ये जन मकान अख पोरा चोर कमर जो वॉशरूम अख लॉबी मकान फुल मेंटेन नवन मलरन पे बन वीडियो में रुजो बन बहो तुक بس عمر زرگر آج سے آمت بٹشا نگر نٹیپورہ ارم لین یت ارم لین من مے اونمت ہاؤس نمبر 56 مکان اخ پورا کمر چور لابی واش روم فل مینٹین اخ روپیے لاگن اچن تو بسن اخ مکان پورا اونمت اس میں سیل آؤٹ کر سکرینس پہ آج نمبر دس تو یہ گو جناب روڈ آب پاور روڈ کالنی ڈیولپ ٹھیک اخ پورا مطلب فٹ حسابس مز ولو پکو دمو نظرا کیا حسابہ کیا کتاب ٹھیک پکو کمپلیٹ تو دمو نظرا بسم اللہ الرحمن الرحیم یہ گئی جناب کار پارکنگ اخ زاڑی واتن آرام سان ٹھیک یہ گو مکان اخ پورا اس میں تہ خطر اونی گو لان ٹھیک ہے باضابطہ حسابن من لان مکان یہ کنہ طرف بلائنڈ برابر چھ نو ملری ملکیت لینڈ گو واش روم ہوں تھی وچت پکو مکانس کیمرہ لگت زنٹری اخ یہ لابی کن تو بیا مین اینٹری اچھا مین اینٹری کن پکو نظرا کیا حسابہ کیا کتابہ ٹھیک ہے تھی ہوں وچت جناب گڈا یہ لابی لابی ہوں تھی وچت کچھ خوبصورت اڑس وال پیپر کرت اڑس ٹیکسچر کرت شیر سنبھلت اصل پہ گڈ کرو کچنس من اینٹری ٹھیک ہے یہ ہوں تھی کچن وچت جناب یہ گئی بیٹھ یہ پینلنگ سرسی کرت ٹھیک ہے ویل مینٹین پینلنگ کرت سوتہ یم پہ گو جناب کچن ایریا کچن ایریا ہوں تھی وچت کاؤنٹر کرت ماربل کرت یا باکسنگ کرت شیر سنبھلت اصل پہ اخ روپے چھ لاگن نٹیپورا ارم لین ہاؤس نمبر 56 نو ملری ملکیت لینڈ باضابطہ کاکت باضابطہ بائی سکرینس پہ ڈیرٮ۪کٹ آنر سُنٛد نمبر دِتھ ؤنِو تُلِو تُہۍ کٔرِو کال پٔکِو وَ بیٛاکھ روٗم وٕچھِتھ یَتھ بٮ۪ڈ روٗم بٮ۪ڈ روٗم کوٗتاہ مینٹین چھُ جِناب شیٖرِتھ کوٗتاہ واریاہ اَصٕل چھُ یہِ جِناب یَتھ چھِ واڈروٗم تہِ اٮ۪ٹیچ واڈروٗم ہیٚکِو تُہۍ وٕچھِتھ جِناب اَکھ رۄپَے نہٕ لاگٕنۍ اَژُن تہٕ بَسُن چھِ نٹیپورہ اِرم لین برابر ہاوُس نمبر 56 نو ملرِ مِلکیت لینڈ مکان اَکھ پوہَر ژور کَمرٕ زٕ واش روٗم لابی پٔکِو بہٕ بیٛاکھ روٗم ہیٚکِو تُہۍ وٕچھِتھ جِناب یہِ تہِ چھُ بیٛاکھ بٮ۪ڈ روٗم یَتھ تہِ واڈروٗم اٮ۪ٹیچ یَتھ تہِ پی او پی وی او پی کٔرِتھ شیٖرِتھ سنٛبھٲلِتھ واریاہ اَصٕل واریاہ مینٹین چھُ ٹھیٖک چھا پٔکِو بہٕ ہاو تۄہہِ واش روٗم ہیٚکِو تُہۍ وٕچھِتھ کوٗتاہ مینٹین چھُ گیٖزر چھُ کٔرِتھ ٹایل چھُ کٔرِتھ یا جگوار نلکہٕ چھِ مکانس لٔگِتھ یا ییٚتٮ۪ن واش بیسن چھُ ٹھیٖک چھا ویل مینٹین چھُ یہِ نون مرن مِلکیتن پٮ۪ٹھ پٔکِو بہو تۄہہِ لابی چھُ دروازٕ کیاہ چھُ ہو اَمہِ پتہٕ کرو أسۍ اینٹرنس لابی منٛز لابی وٕچھو ویل مینٹین أڑِس چھِ پینلنگ کٔرِتھ یا أڑِس چھِ یتھ وال پیپر کٔرِتھ شیٖرِتھ سنٛبھٲلِتھ واریاہ اَصٕل تُہۍ ہیٚکِو وٕچھِتھ قٲلیٖن چھِ قٲلیٖن ہیٚتھ چھِ مےٚ أنمٕژ یہِ ڈیٖل فرٕش ورٕش بیڈ ویڈ ہیٚتھ چھُ یہِ مۄکلاوُن یہِ مکان برابر اکھ پوہر ژور کمرٕ اکھ لابی زٕ واش روٗم یہِ ڈیٖل أنمٕژ مےٚ نٹیپورہ برابر ہاوُس نمبر 56 نو ملرِ مِلکیت لینڈ ؤلِو تُلِو تُہۍ کٔرِو ڈیٖل ڈر کُن ہیٚکِو تُہۍ وٕچھِتھ ہیٚور کُن چھِ یَتھ باضٲبطہٕ حِسابَن منٛز پَش وَش کٔرِتھ ہیٚکِو تُہۍ وٕچھِتھ وٕچھ سا ہیٚور کُن چھِ یَتھ پَش وَش کٔرِتھ باضٲبطہٕ حِسابَن منٛز شیٖرِتھ سنٛبھٲلِتھ اَصٕل پٲٹھۍ پٔزۍ پٲٹھۍ اُرتگُل سٹایلَس منٛز چھِ یہِ ڈیٖل برابر نٹیپورہ نو ملرِ مِلکیت لینڈ مکان اَکھ کَمرٕ ژور لابی چھےٚ یا واش روٗم زٕ چھِ باقٕے دِیِو مےٚ اِجازت بیٚیہِ کُنہِ ڈیٖلہِ منٛز بیٚیہِ کُنہِ کھیلہِ منٛز اَصٕل